اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہ پانٛژمہِ جمٲژ ہٕنٛز کٲشِر کِتاب، سون موضوع چھُ راتہٕ پٮ۪ٹھ چلان کورٮ۪ن ہٕنٛدۍ کارنامہٕ۔ ٹاٹو بچو، راتھ پَریو اَسہِ یوٚتام پَریو اَسہِ راتھ، تہٕ وۄنۍ کَرو آز ییٚتہِ پٮ۪ٹھ شروٗع۔ ٹاٹو بچو، مےٚ چھِ پوٗرٕ اُمید کہِ تۄہہِ آسیو یوٚتانٮ۪تھ یہِ سبق اَصٕل پٲٹھۍ سَمٕجھ آمُت۔ تنویٖرینا ہن ہیوٚچھ گۄڈٕ کَتھک رقص، پَتہٕ ہووُن باسکٮ۪ٹ بال کھیلہٕ ہِنٛدِس منٛز کمال، اَمہِ پَتہٕ کٔرِن پایلٹ بننہٕ باپتھ تربیت حٲصِل، ٲخرس بَنے ساروِیو کھۄتہٕ کم وٲنٛسہِ منٛز کَمرشَل پایلٹ۔ اَزَن سلٲتی تہٕ رِچارینا تہِ چھُ سانہِ رِیاستٕچ تِم محنتی تہٕ گاڑِچہِ کورِ یِم پایلٹ بَنے۔ کورِو کوٚر بیٚیہِ ژَرِ پوٚپ، تِمن ہُریو شوق تہِ تہٕ حوصلہٕ تہِ۔ فاطمہ میڈم جی، سانہِ رِیاستٕچ کٲنٛسہِ کورِ چھا کھیلن منٛز کانٛہہ کارنامہٕ کوٚرمُت؟ میڈم جی، کیٛازِ نہٕ آفریٖن حیدر چھُ بین الاقوامی سطحٕچ ٹیک ونڈو کھلٲڑی، أمۍ زیوٗن نیپالس منٛز بین الاقوامی ٹیک ونڈو مقابلس منٛز سونہٕ سُنٛد میڈل۔ نادیہ نِگہت چھُ گۄڈنِچ کٲشِر کوٗر یُس فُٹ بال کوچ بنے، تہٕ مینال گُپتا چھُ چیس چیمپین، أمۍ زیوٗن دولتہِ مُشترکہ کھیلن ہِنٛدِس مقابلس منٛز سونہٕ سُنٛد میڈل۔ کورِ آس کورٮ۪ن ہٕنٛدۍ کارنامہٕ بوٗزِتھ حوصلہٕ پَراوان زِ أسۍ تہِ ہٮ۪کو یِتھٕے کٔنۍ کارنامہٕ کٔرِتھ۔ میڈم جی تھوٚو کَتھ جٲری تہٕ ووٚنُن، ٹاچو کوریو، تۄہہِ چھُنا تجمُل اسلام سُنٛد ناو بوٗزمُت؟ ساروٕے کوریو ووٚن أکسٕے آوازِ منٛز، اہن حظ، تجمُل اسلام چھُ کِک بۄکسِنٛگ چمپِیَن۔ میڈم جی، شاباش، پٔزی کوٚر أمۍ خۄش قِسمت کورِ باقٕے کورٮ۪ن ہٕنٛدِ خٲطرٕ مِثال قٲیِم۔ تجمُل اسلام زایہِ تارک پورِ بنٛڈپورِ، شوق تہِ اوسُس تہٕ مٲلۍ ماجہِ تہِ دِتُس حوصلہٕ۔ مارشل آرٹ تہِ ہیٚچھُن، مارشل آرٹ کِس قومی مقابلس منٛز زیوٗنُن سونہٕ سُنٛد میڈل، اَمہِ وِزِ ٲس سُہ صرف 7 ؤرِش۔ سۭتۍ سۭتۍ کٔرِن کِک بۄکسِنٛگ کھیلہِ ہٕنٛز تربیت تہِ حٲصِل۔ 2015 عیٖسویَس منٛز ییٚلہِ سُہ وٲنٛسہِ ہِنٛدِس 8 ؤرِیَس منٛز ٲس، تٔمۍ کٔر سب جوٗنیر کِک بۄکسِنٛگ بین الاقوامی مُقابلَس منٛز شریٖک سپدِتھ مُلکٕچ نُمٲیِنٛدگی۔ اَتہِ آیہِ سونہٕ سُنٛد میڈل زیٖنِتھ۔ یِتھٕے پٲٹھۍ نِشنووُن مٲلِس ماجہِ ہُنٛد، رِیاستُک تہٕ مُلکُک ناو۔ بڈگام چھُ یاسمیٖن یوٗسُف ناوچہِ کورِ تہِ زیوٗن 2017 منٛز کِک بۄکسِنٛگ بین الاقوامی مُقابلَس منٛز سونہٕ سُنٛد میڈل۔ یہِ کورِ ہن چھُ ہفتہٕ چنار ماگمہٕ روزان۔ کوریو کٔر ژَرِ پوٚپ کٔرِتھ شوق، جوش تہٕ خوشی ہُنٛد اِظہار۔ ہُپٲرۍ وٲیِکھ گھنٹی تہٕ ترٛیِم پیٖریَڈ گوٚو شروٗع، تہٕ میڈم درٛایہِ کلاس منٛز نٮ۪بر۔ ٹاٹو بچو، یہِ اوس کورٮ۪ن ہٕنٛدۍ کارنامہٕ۔ أزکِس دورَس منٛز، أزکِس زمانَس منٛز چھُ زیادٕ پہمتھ کورے برونٛٹھ پکان۔ کورٮ۪ن ہٕنٛدۍ کارنامہٕ بوٗزِتھ گٔے یِم کورِ تہِ زبردست خۄش۔ ٹاٹو بچو، یِمو بوٗز میڈم جی نِش، گۄڈنٮ۪تھٕے بوٗزُکھ عٲشہ عزیٖز نِس بارس منٛز، عٲشہ عزیٖز کُس ٲس؟ سُہ تہِ اوس گۄڈنِچ پایلٹ اکھ، تٔمِس ٲس موج کٔشیٖر ہٕنٛز، تہٕ خالدہ عزیٖز یُس خۄجہِ باغ ورمُلہِ زامٕژ چھُ، مول چھُس ممبیہِ ہُنٛد، تہٕ یِمن چھُ یُس یہِ عٲشہ
آشا عزیز چھُ، یہِ زٲے مُمبیہِ منٛز، مگر وَرمُلہِ چھُ أمِس ماتامال، کٔشیٖر چھےٚ زَبردَس ٹٲٹھ۔ ٹٲٹھیو بَچو، اَمہِ پَتہٕ پرٛژھُکھ یِمو کوریو میڈَم جی پنٛنہِ کہِ سٲنِس رِیاستَس منٛز چھا کانٛہہ کوٗر کھیلَن منٛز کانٛہہ کارنامہٕ وٕنیُک تانٮ۪تھ حٲصِل کوٚرمُت کٲنٛسہِ کورِ؟ میڈَم جی ووٚننَس، کیٛازِ نہٕ، آفریٖن حیدَر چھُ بین الاقوامی سطحٕچ ٹیکوَنڈو کھِلٲڑۍ، أمۍ زیوٗن نیپالَس منٛز بین الاقوامی نیکوَنڈو مُقابلَس منٛز سۄنہٕ سُنٛد میڈَل۔ یا تنویٖر رینا ہن ہیوٚچھ گۄڈٕ کَتھک رَقُس تہٕ پَتہٕ ہووُن باسکٮ۪ٹ بال کھیل گِنٛدنَس منٛز تہِ کَمال، اَمہِ پَتہٕ کوٚرُن پایلَٹ بَننہٕ باپَتھ تربیت حٲصِل، ٲخرَس بَنے ساروِیو کھۄتہٕ کَم وٲنٛسہِ منٛز کَمَرشَل پایلَٹ۔ ٹٲٹھیو بَچو، تَمہِ پَتہٕ چھُ نادیا نِگہت، یُس گۄڈنِچ کٲشِر کوٗر فُٹ بال کوچ بَنے، تہٕ مینال گُپتا چھَس چٮ۪س چَمپِیَن، تہٕ یِمو زیوٗن دولتہِ مُشترکہ کھیلَن ہِنٛدِس مُقابلَس منٛز سۄنہٕ سُنٛد میڈَل۔ ٹٲٹھیو بَچو، کورِ آسہٕ کورٮ۪ن ہٕنٛدۍ کارنامہٕ بوٗزِتھ حوصلہٕ پَراوان ژٕ زِ أسۍ تہِ ہٮ۪کو یِتھَے پٲٹھۍ کینٛہہ کارنامہٕ حٲصِل کٔرِتھ۔ مےٚ چھُ پوٗرٕ اُمید کہِ تۄہہِ آسیو یہِ اَصٕل سَمٕجھ آمُت یہِ موضوٗع أزیُک۔ کِک بۄکسِنٛگ منٛز ہَسا بین الاقوامی مُقابلَس منٛز شریٖک سَپدِتھ مُلکٕچ نُمٲیِنٛدگی کٔر أمۍ تجمُل اِسلامَن۔ تجمُل اِسلام أمۍ سُنٛد ناو آسیو تۄہہِ تہِ بوٗزمُت، یہِ چھُ کِک بۄکسِنٛگ چَمپِیَن چھُ یہِ۔ تہٕ یِتھَے پٲٹھۍ چھُ بَڈگامچہِ یاسمیٖن یوٗسُف ناوچہِ کورِ، تٔمۍ زیوٗن 2017 منٛز کِک بۄکسِنٛگ بین الاقوامی مُقابلَس منٛز سُنٛد سُنٛد میڈَل۔ یہِ کورِ ہَن چھُ ہفتہٕ چِنار ماگمہٕ روزان۔ پیٛارِو ٹٲٹھیو بَچو، آسیو تۄہہِ اَصٕل پٲٹھۍ سَمٕجھ آمُت، اِسلیے کٔرِو تُہۍ تہِ واریاہ محنت، تۄہہِ منٛز تہِ ہٮ۪کَن کینٛہہ کورِ پَنٕنۍ کارنامہٕ